اور بِن مانگے تہِ چھُ اللہ تبارک و تعالیٰ دِوان۔ جواد بھی ہے اور سخی بھی ہے۔ یہِ اِنسان اوس سٮ۪ٹھاہ سخاوتی، اور أمۍ سٕنٛدِ سخاوتُک اور سٮ۪ٹھاہ چرچہٕ اوس علاقس منٛز۔ غربا، مساکین، فقیٖر، یِمن ٲس پتہ آسان، ییٚمہِ دۄہ یہِ دانہِ لونہِ، تَمہِ دۄہ واتہِ اَسہِ پنُن گرٕ حصہٕ۔ أسۍ گژھو اور أسۍ کرو وصوٗل پنُن حصہٕ۔ ییٚمہِ دۄہ یہِ ژوٗنٛٹھۍ والہِ، تَمہِ دۄہ اَنو أسۍ پنُن حصہٕ۔ ییٚمہِ دۄہ یہِ دٲن والہِ، تَمہِ دۄہ تہِ اَنو پنُن حصہٕ۔ اور أمِس اوس اللہ تبارک و تعالیٰ ہن یہِ سخاوتی صفت عطا کوٚرمُت۔ یہِ اوس خوٗب دِوان لوٗکن، غرباہن، مساکیٖنن خوٗب دِوان۔ لیکن ییٚمہِ ساتہٕ أمِس نفرٕ سُنٛد انتقال گوٚو، یمنس منٛز چھِ اکھ بستی اکھ خروان، امہِ علاقُک اوس یہِ شخص، امہِ علاقُک یمنی شخص۔ اور اِہِنٛدیو گوٚبرو، اِہِنٛدیو بچو کوٚر ارادٕ پننہِ جایہِ، دوٚپُکھ، "اوہ، سون والد صٲب اوس بے عقل، کم عقل آدمی تھا۔" سمجھا؟ سُہ اوس غرباہن، مساکیٖنن پٮ۪ٹھ پنُن مال خرٕچ کران۔ أزکہِ پٮ۪ٹھ کرو أسۍ عزمِ مصمم، مکمل ارادٕ کہِ غربا کروکھ محروم، مساکیٖن تہِ کروکھ محروم، مدارس وٲلۍ تہِ کروکھ محروم، کٲنٛسی دِمو نہٕ پنُن حق، سوائے یہِ کہِ أسۍ پوٗرٕ ؤری چھُ اَسہِ أتھۍ خرچس پٮ۪ٹھ گُزارُن۔ اس لیے کوٚرُکھ مشورٕ۔ کیٛاہ مشورٕ کوٚرُکھ؟ "إنا بلوناهم كما بلونا أصحاب الجنة إذ أقسموا ليصرمنها مصبحين ولا يستثنون فطاف عليها طائف من ربك وهم نائمون۔" مشورٕ کوٚرُکھ، دوٚپُکھ، "ہتو صُبحٲے چھُ سُلی سُلی نیرُن اَسہِ۔ غربا، مساکیٖن تہٕ مدارس وٲلۍ تہِ گژھن نہٕ سٲنِس زٔمیٖن ڈوٗرِس پٮ۪ٹھ یِنۍ کینٛہہ۔" سمجھا؟ صُبحٲے نیٖرِو۔ "وهم يتخافتون"، چپکے چپکے نکلے۔ یعنی تِم ٲسۍ کتھ تہِ کران، تِہنٛز کتھ ٲس واریاہ آہستہ آسان، چپکے چپکے کلام کرتے تھے۔ "وهم يتخافتون ألا يدخلنها اليوم عليكم مسكين"۔ کہِ آز گژھِ نہٕ مسکیٖن کانٛہہ تُہنٛزِ پتہٕ ڈوٗرِس منٛز، زٔمیٖن ڈوٗرِس منٛز یُن کینٛہہ، باغس منٛز گژھِ نہٕ یُن کینٛہہ۔ "ألا يدخلنها اليوم عليكم مسكين أن اغدوا على حرثكم إن كنتم صادقين فانطلقوا وهم يتخافتون ألا يدخلنها اليوم عليكم مسكين وغدوا على حرد قادرين فأصبحت كالصريم فتنادوا مصبحين۔" یِمو ییٚمہِ ساتہٕ یہِ مشورٕ کوٚر، اَمہِ پتہٕ درٛاے اَتھ پننِس باغس کُن۔ ییٚلہِ باغس کُن وٲتۍ، "قالوا إن هؤلاء لضالون"، دوٚپُکھ، "اوہو، اما یہِ چھُ سونُے باغ۔" "فطاف عليها طائف من ربك وهم نائمون۔" اللہ تعالیٰ ہن سوٗز راتھ کیُتُے، چوٗنٛکہِ یِمو ٲس سبیٖل اَمہِ انداز کٔرمٕژ، اللہ تبارک و تعالیٰ ہن کٔر بدل سبیٖل یِمن خٲطرٕ۔ "فطاف عليها طائف من ربك وهم نائمون۔" اللہ تعالیٰ ہن سوٗز آسمان پٮ۪ٹھ نار اکھ، أمۍ کوٚر بھسم یہِ سٲرٕے یہِ کھیتی ہٕنٛز، سٲرٕے ختم کٔرٕن مُکمل۔ ییٚمہِ ساتہٕ یِم صُبح وٲتۍ پننِس کھیتس پٮ۪ٹھ، پننِس زٔمیٖن ڈوٗرِس پٮ۪ٹھ، باغس منٛز، دوٚپُکھ، "اوہو، اما یہِ چھا سونُے باغ؟ ہم تو خطا کر چکے"، یعنی أسۍ آے نہٕ پننِس باغس کُن کینٛہہ، سون باغ چھُ خبر کیٛاہ۔ یِمو دوٚپُس، "نہ۔" پتہٕ ییٚلہِ وٕچھُکھ، آثار و قرائن وٕچھُکھ، ہوٚتٮ۪س اوس ہُہ کُل، سُہ چھُ أتھٕے، ییٚتٮ۪س اوس یہِ کُل، سُہ چھُ أتھٕے، ہوٚتٮ۪س اوس ہُہ پل، یہِ چھُ أتھٕے، أتھۍ أنٛدۍ پٔکھۍ اوس سون کھیت، سٲنۍ زٔمیٖن، سون باغ اوس أتھٕے۔ دوٚپُکھ، "اوہو، ہاے افسوس، اللہ تعالیٰ ہن چھُ عجیٖب کھیل گیُنٛدمُت اَسہِ سۭتۍ، اَسہِ یہِ سونٛچاو، اللہ تعالیٰ ہن کٔرۍ أسۍ تہِ محروم۔" "قال أوسطهم ألم أقل لكم لولا تسبحون۔" یِمن اوس درمیانہ بوے یِمن، دوٚپنکھ، "تۄہہِ وَنیٛاوٕ نا ہتو بایو کم عقلو، تۄہہِ نے اوسوٕ یہِ مشورٕ کرنُے۔ یِتھ کٔنۍ سون مول دِوان اوس، تِتھ کٔنۍ اوس اَسہِ تہِ دیُن۔ أسۍ تہِ گژھو فیضیاب تہٕ لُکھ تہِ گژھن فیضیاب۔" "قال أوسطهم ألم أقل لكم لولا تسبحون۔" تۄہہِ وَنیٛاوٕ نا خۄداے سٕنٛز تسبیح تہٕ تمہیٖد کٔرِو بیان، تٔمۍ سُنٛد شُکُر کٔرِو۔ تٔمۍ سُنٛد شُکُر اوس اَتھ منٛز، غربا تہٕ مساکیٖن نہ ٲسِو تُہۍ محروم کرٕنۍ۔ یِمو دوٚپ، "ہو، ہاے افسوس، افسوس کی بات، أسۍ تہِ آیہِ محروم کرنہٕ۔" لیکن محرومی ہُنٛد سبب کیٛاہ چھُ؟ تِمو کریاو یہِ مشورٕ، أسۍ نہ دِمو نہٕ یِمن غرباہن، فقیٖرن، مسکیٖنن، محتاجن، مُفلِسن کینٛہہ۔ یِم تہِ آیہِ محروم کرنہٕ۔